60، 60، 60۔ ہے جانا، وارٕ وارٕ، وارٕ وارٕ گِنٛد، وارٕ وارٕ۔ 93.5 Red FM. बजाते रहो।